Subscribe now and press the bell icon. Never miss an update. سنة الاعتكاف. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله، الحمد لله، نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. وقال الله تبارك في الكلام المجيد والفرقان الحميد في شأن حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. معزز و مکرمین، سامعین حضرات، نوجوانان ملت اسلامیہ، اللہ تبارک و تعالیٰ ہس کُن بے حد حمد و ثنا، بے حد لاکھ لاکھ شکر تہٕ ثنا، ییٚمۍ اللہ تبارک و تعالیٰ اسہِ ییٚتٮ۪تھ جمع گژھنُک توفیق عطا کوٚر۔ اور بیٚیہِ ییٚمۍ اللہ تبارک و تعالیٰ اسہِ نمازِ مغرب دیُت باجماعت ادا کرنُک توفیق۔ نمازِ مغرب پتہٕ دیُتُن یتھ پننِس پاک گرس منٛز بیہنُک توفیق۔ ییٖتِس کالس أسۍ یتھ مسجد پاکس منٛز چھِ، اکھ میلہِ اسہِ نفلی اعتکافُک ثواب، دوٚیِم چھِ أسۍ رحمتس امیدوار۔ کیازِ یہِ چھُ اللہ تعالیٰ سُنٛد گرٕ۔ ییٚتہِ اگر ژھوٚرُے انسان بیٚہہِ، ژھوٚرُے کِہیٖنۍ کرِ نہٕ، نہ پرِ کانٛہہ نہ چیٖز، بس بیٚہہِ یوت، توتہِ چھُ یہِ رحمتس گژھان امیدوار۔ خداین کٔرۍ أسۍ پننیو عارضی گرو منٛز اور یتھ پاک گرس منٛز دیُتُن یِنُک توفیق۔ یتھ گرس منٛز چھُ سکوٗن، یتھ گرس منٛز چھُ اطمینان، یتھ گرس منٛز اگر دٲدۍ لد یی، پژھِ سان، یقین سان دادٮ۪ن میلہِ شفا۔ قرض دار یی، قرضس گژھٮ۪س ادا۔ کورِ مول یی، سورُے سامان کرٮ۪س عطا۔ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ اکہِ طرفہٕ چھُ اللہ تعالیٰ سُنٛد گرٕ، بیٚکہِ طرفہٕ چھُ خداے سٕنٛدِس ٹٲٹھِس سُنٛد مزار۔ بہرحال، یِم چھِ خداے سٕنٛدۍ ٹٲٹھۍ، اللہ تعالیٰ سٕنٛدۍ مقرب بندٕ۔ رب کائناتن کوٚر اولین قرآنس اندر گۄڈے بیان، کتاب چھِ سۄ کتاب، ذالک الکتاب لا ریب فیہ ہدی للمتقین۔ دوٚپُن، اتھ منٛز چھنہٕ شکٕچ کٕہٕنۍ تہِ گُنجٲیش۔ ژٕ زن کرہکھ شک، مگر شکٕچ چھنہٕ گُنجٲیش تہِ کینٛہہ۔ اور یہِ کتاب چھِ ہدایت۔ یہِ کتاب چھِ ہدایت۔ ہدایت۔ مگر سارنٕے ہٕنٛدِ خٲطرٕ چھنہٕ یہِ ہدایت کینٛہہ۔ یہِ تھٲیزیو یاد۔ سارنٕے لُکن ہٕنٛدِ خٲطرٕ چھنہٕ یہِ ہدایت۔ قرآنن کوٚر بیان، ہدی للمتقین۔ یہِ چھِ ہدایت کمن؟ پرہیزگارن ہٕنٛدِ خٲطرٕ۔ یہِ چھِ ہدایت متقینن ہٕنٛدِ خٲطرٕ۔ یہِ چھِ ہدایت تقویٰ گزارن ہٕنٛدِ خٲطرٕ۔ یہِ چھِ ہدایت تِمن ہٕنٛدِ خٲطرٕ یِمو پننہِ رٲژ گُزارِ سجودن اندر تہٕ قیام۔ والذین یبیتون لربہم سجدا وقیاما۔ دوٚپُن، تِمے چھِ میٲنۍ ٹٲٹھۍ یِمو پننہِ رٲژ گُزارِ سجودن اندر، قیامن اندر۔ اور تِمے چھِ میٲنۍ ٹٲٹھۍ، واذکر اسم ربک وتبتل الیہ تبتیلا۔ ییٚلہِ تِم خداے سٕنٛز ذِکر چھِ کران، تِم چھِ ہمیشہِ أمۍ سٕے ربس سۭتۍ جُڑِتھ آسان۔ تِم چھِ وتہِ پکان تہٕ ذِکرِ خدا، تِم چھِ گرٕ اژان تہٕ ذِکرِ خدا، تِم چھِنہٕ پننٮ۪ن زبانن پٮ۪ٹھ غیبت انان کینٛہہ۔ سبحان اللہ۔ تِم متقی چھِنہٕ پننٮ۪ن زبانن پٮ۪ٹھ غیبت انان کینٛہہ۔ تِم چھِنہٕ چُغلی کھٮ۪وان کٲنٛسہِ ہٕنٛز۔ تِم چھِنہٕ کٲنٛسہِ ہُنٛد بُرٕ یژھان کینٛہہ۔ تِم ییٚلہِ یژھان، تِم دپان، ہُہ انسان تہِ گوٚژھ آباد آسُن۔ تِمن چھُنہٕ کٲنٛسہِ ہُنٛد حسد آسان کینٛہہ۔ تِمن چھُنہٕ کٲنٛسہِ ہُنٛد بغض آسان کینٛہہ۔ تِمن چھنہٕ کٲنٛسہِ ہٕنٛز عداوت آسان کینٛہہ۔ تِمن چھنہٕ کٲنٛسہِ ہٕنٛز نفرت آسان کینٛہہ۔ البتہ ییٚلہِ تِم کٲنٛسہِ نفرت تھاوان، تِم چھِنہٕ ذاتہٕ خٲطرٕ تھاوان کینٛہہ۔ سۄ نفرت چھِ آسان از طرفِ ذاتِ پاکِ حضرت اللہ، سۄ چھِ رب سٕنٛدِ خٲطرٕ آسان۔ سۄ نفرت چھِ آسان پروردگار سٕنٛدِ خٲطرٕ۔ تِم دپان، اتھ منٛز تہِ گژھِ اسہِ رٲضۍ آسُن ذاتِ پاکِ حضرت اللہ۔ یِم ییٚلہِ کٲنٛسہِ سۭتۍ یارانہٕ تھاوان، یہِ یارانہٕ تہِ چھُ آسان کٕہٕنٛدِ طرفہٕ۔ یہِ یارانہٕ چھُ تٔمۍ سٕنٛدی خٲطرٕ آسان۔ تِم دپان، اگر أسۍ کانٛہہ یار بناوہون، یہِ یار چھِ یِم بناوان اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ یہِ چھُنہٕ پننہِ مفاد خٲطرٕ آسان۔ أسۍ ییٚلہِ یار بناوہون، أسۍ وٕچھوس پراپرٹی چھا کیٛاہ، دُکان چھُس کتہِ، ہاں؟ پتہٕ چھِس ونان، گاہے بگاہے ما یِمو توکُن۔ أسۍ چھِ تمی تٔمِس سۭتۍ کیٛاہ تھاوان؟ یارانہٕ تھاوان، دوستانہٕ تھاوان۔ اللہ تعالیٰ بچٲیِن۔ لیکن ییٚلہِ یِم متقی کٲنٛسہِ دوستانہٕ تھاوان، یِم کٕہٕنٛدِ خٲطرٕ تھاوان؟ ییٚلہِ یِم کٲنٛسہِ دُشمنی تھاوان، کٕہٕنٛدِ خٲطرٕ؟ ذاتہٕ خٲطرٕ نہٕ۔ اس لیے قرآن چھُ ہدایت۔ قرآن چھُ ہدایت۔ مگر کمن ہٕنٛدِ؟ متقینن ہٕنٛدِ خٲطرٕ۔ قرآن چھُ ہدایت، یہِ چھُ تِمن ایمان والٮ۪ن ہٕنٛدِ خٲطرٕ۔ یِمن ایمان والٮ۪ن برونٛٹھ کنہِ ذکر خدا چھُ یِوان کرنہٕ۔ یِمن ایمان والٮ۪ن برونٛٹھ کنہِ ذکر خدا چھُ یِوان کرنہٕ اور رب کران بیان، دپان ییٚلہِ یِمن مومنن برونٛٹھ کنہِ چھُ یِوان ذکر کرنہٕ ذاتِ پاکہِ حضرتِ، ییٚلہِ یِمن برونٛٹھ کنہِ چھُ یِوان یادِ خدا کرنہٕ، مےٚ دوٚپ، مولا، یِمن کیٛاہ گژھان؟ دوٚپُن، انما المؤمنون، قرآن کریم فرموو، انما المؤمنون الذین اذا ذکر اللہ۔ ییٚلہِ یِمن مومنن برونٛٹھ کنہِ چھُ یِوان ذکر کرنہٕ کٔمۍ سُنٛد؟ ییٚلہِ یِمن ایمان والٮ۪ن برونٛٹھ کنہِ چھُ یِوان ذکر خدا کرنہٕ، ییٚلہِ یِمن تقویٰ والٮ۪ن برونٛٹھ کنہِ چھُ یِوان ذکر خدا کرنہٕ، ییٚلہِ یِمن پرہیزگارن برونٛٹھ کنہِ چھُ یِوان ذکر خدا کرنہٕ، قرآنن کوٚر بیان سورہ انفالس اندر، فرمان، انما المؤمنون الذین اذا ذکر اللہ، ییٚلہِ یِمن مومنن برونٛٹھ کنہِ چھُ ذکر یِوان کرنہٕ، مےٚ دوٚپ، مولا، ان کے دل میں کیا ہوتا ہے؟ قرآنن کوٚر بیان، وجلت قلوبہم، یِہنٛدٮ۪ن دِلن منٛز چھُ ڈر گژھان۔ یِمن مومنن ہٕنٛدٮ۪ن دِلن منٛز چھُ ڈر گژھان پٲدٕ۔ یہِ ڈر کٔمۍ سُنٛد چھُ گژھان پٲدٕ؟ خداے سُنٛد۔ وحدہ لا شریک۔ لا شریک خداے سُنٛد۔ یہِ خوف چھُ یِمن پٲدٕ گژھان کٔمۍ سُنٛد؟ اوے کوٚر قرآنن یِمن متقینن متعلق بیان۔ دوٚپُن، وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ۔ دوٚپُن، ییٚلہِ یِم رۄب سٕنٛدِ بارگاہہِ منٛز کھڑا گژھن، یِمن چھُ کھڑا گژھنہٕ برونٛٹھٕے دِلس منٛز ڈر گژھان پٲدٕ وحدہ۔ وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ۔ یِم چھِ پننِس نفسس کران کنٹرول۔ علمدار ونان، نفسی کوٚرُس اٹہِ اٹی، نفسی کوٚرُس پشیمان۔ دوٚپُن، یِہوٚے نفس چھُ انسانس گۄناہ کرناوان۔ یِہوٚے نفس چھُ انسانس شراب چاوناوان۔ یِہوٚے نفس چھُ انسانس بدکٲری کرناوان۔ یِہوٚے نفس چھُ انسانس زار گِنٛدناوان۔ یِہوٚے نفس چھُ انسانس نایہِ والان۔ یِہوٚے نفس چھُ انسانس نمازو نِش دوٗر تھاوان۔ مگر علمدارن کوٚر بیان، نفس چھُے، دوٚپنَے نفسی کوٚرنس اٹہِ اٹی، نفسی کوٚرُس پشیمان، نفس چھُے مدہوش، ہاں کل ژٹی۔ دوٚپُن، ییٚلہِ آیہِ انسان چھُ مدہوش گژھان، ییٚلہِ آیہِ انسان چھُ حد نٮ۪بر گژھان، ییٚلہِ آیہِ انسان چھُ بے قابو گژھان، ییٚلہِ نفس گوٚو کنٹرول نٮ۪بر، أمِس چھُنہٕ وۄنۍ گۄناہ گۄناہ باسان، أمِس چھُنہٕ وۄنۍ شراب شراب باسان، أمِس چھَنہٕ وۄنۍ بے حیٲیی بے حیٲیی باسان، أمِس چھُنہٕ وۄنۍ مول مول باسان، أمِس چھَنہٕ وۄنۍ موج موج باسان، یعنی أمِس چھُنہٕ وۄنۍ گۄناہ گۄناہ باسان کینٛہہ۔ نفس چھُے مدہوش، ہاں کل ژٹی، مگر نفس ییٚلہِ روٚٹُے، سُے ووتُے لامکان۔ نعرہ تکبیر، نعرہ رسالت۔ اللہ میانہِ بایہِ، ول کر أتھۍ نفسس کنٹرول، ول رٹُن یِہوٚے نفس، أتھۍ نفسس کر قابو، ول قابو گژھی ژےٚ پنُن وجوٗد پانے۔ ییٚلہِ نہٕ نفسٕے کنٹرول گوٚو تہٕ گۄناہو نِش کتہِ بچو؟ اما یہِ نفس کمہِ سۭتۍ بچہِ؟ دوٚپُن، اگر نہٕ وۄنۍ نمازو سۭتۍ نفس بچو، اگر نہٕ وۄنۍ قرآن چہِ تلاوت کرنہٕ سۭتۍ نفس بچو، اگر نہٕ وۄنۍ ژٕ ذکر کرنہٕ سۭتۍ نفس بچو، تیٚلہِ ووٚننے، تیٚلہِ روز روزدار۔ تیٚلہِ بیٚہہ روزدار۔ دوٚپُن، یا چھُ چھُے ٲخری حربہٕ، یا چھُے ٲخری سامان نفس پھٕٹراوُن۔ یہِ چھُے نفسس کنٹرول کرنہٕ خٲطرٕ ٲخری سامان۔ کیازِ؟ ییٚلہِ نفسس فاقگی آیہِ، ییٚلہِ نفس فاقے روٗد، گۄناہن ہٕنٛز فِکر روزِ کمٕے، گۄناہن منٛز یِن شیطٲنی خیالات کمٕے، یعنی دٮ۪ماغس منٛز یِن شیطٲنی خیالات واریاہ کم۔ اوے ٲسۍ بزرگانِ دین اکثر بیہوان روزدار۔ سبحان اللہ۔ کیٛاہ ٲسۍ بیہوان؟ روزدار۔ اگر ہفتہٕ اوس آسان 7 دۄہ، یِم ٲسۍ 6 دۄہن بیہوان روزدار۔ اگر 7 دۄہ ٲسۍ آسان، یِم ٲسۍ 5 دۄہن بیہوان روزدار۔ روزدارٕے۔ 2 دۄہ ٲسۍ بیہوان یِم روزدٲری ورٲے۔ ییٚلہِ بیٚیہِ خدایا دلیل وجہ، دوٚپُن، یِم ما چھِ درٛامٕتۍ پننِس نفسس کنٹرول کرنہِ۔ سبحان اللہ۔ یِم چھِ درٛامٕتۍ پننِس نفسس کنٹرول کرنہِ۔ آ، ییٚمۍ نہٕ وۄنۍ نفس کنٹرولٕے گوٚو، ییٚمِس نہٕ وۄنۍ نفس کنٹرولٕے گوٚو، مےٚ دوٚپ، تَس سُہ کَتہِ بچہِ گۄناہ گٲری نِش؟ اوے کوٚر قرآنن بیان، دوٚپُن، یہِ کِتابا چھِ ہدایت۔ آ، یہِ کِتابا چھِ ہدایت۔ مےٚ دوٚپ، مولا کمن؟ دوٚپُن، هدى للمتقين، یا بچہِ متقیٖنن ہٕنٛدِ خٲطرٕ ہدایت۔ اما یِم متقیٖن کم گٔے؟ دوٚپُن، تِم ہا گٔے تِم یِمو پننہِ چشمہٕ بچایہِ۔ تِم ہا گٔے تِم یِمو پنٕنۍ کن بچٲے۔ تِم ہا گٔے تِم یِمو پننہِ زبان بچایہِ۔ تِم چھِ دۄہس راتس آسان ذِکر کران ذاتِ پاکہِ حضرت۔ تِمن چھُنہٕ اکھ شاہ تہِ گژھان غفلتس منٛز اللہ۔ تِم چھِ کھسوُن تہِ کران اللہ، بیہوُن تہِ کران اللہ، وتہِ نیران تہِ درود، وتہِ پکان تہِ درود۔ مگر اسہِ کیٛاہ بنیو؟ أسۍ ییٚلہِ وتہِ نیرو تہِ ریکارڈ، أسۍ ییٚلہِ گرٕ اژو تہِ ریکارڈ، أسۍ ییٚلہِ گرِ نٮ۪بر نیرو تہِ ریکارڈ۔ آ، میٲنِس جوانس گوٚو یہِ بھوٗت سوار، میٲنِس وٕنکٮ۪ن کِس جوانس گوٚو یہِ بھوٗت سوار۔ یہِ دپان بہٕ تہِ گژھٕ سنگر بنُن، یہِ دپان بہٕ تہِ گوٚژھُس ہائی لائٹ گژھُن، یہِ دپان بہٕ تہِ گوٚژھُس ڈانسر بنُن، یہِ دپان بہٕ تہِ گوٚژھُس فلٲنی چیٖز، آ، مےٚ منٛز تہِ گژھِ فلٲنی ٹیلنٹ آسُن۔ مےٚ دوٚپمَس، میانہِ جوانا ولا، کینٛہہ نہ چھُنہٕ پرواے، کاش ژےٚ دِلس منٛز زانٛہہ خیال گژھی، بہٕ تہِ گوٚژھُس بنُن نعت خوان، کاش ژےٚ دِلس منٛز خیال گژھی، بہٕ تہِ گوٚژھُس بنُن خدا کی قسم حافظ قرآن۔ امام احمد رضا خان فاضل بریلوی علیہ رحمہ ساون، یہِ اوس اَکہِ دۄہ پکان وتہِ، واللہ، أمۍ سٕے دوٚپ باقیو بچو وتہِ پکان پکان، دوٚپُن، حافظ صاحب جا رہا ہے۔ اَمہِ ساتہٕ چھُنہٕ امام احمد رضا خان فاضل بریلوی حافظ اوس نہٕ کینٛہہ، یہِ اوس نہٕ حافظ قرآن کینٛہہ۔ امام کران بیان، دپان، ان بچوں کو میرے بارے میں غلط فہمی ہے۔ اے امام، تم نے کیا کیا؟ دوٚپُن، ماہِ رمضان آو، شام تام اوسُس اکھ سپارٕ حافظ کران، ییٚلہِ تراویح پرناونہِ اوسُس گژھان، وہی پارہ میں تراویح میں پڑھاتا تھا۔ دوٚپُن، امامن کوٚر رمضان منٛز قرآن مکمل حافظ۔ دوٚپُن، تیٖتِس کالس درٛاو نہٕ نٮ۪برٕے، جب تک امام نے قرآن کو حافظ نہ کیا۔ اوس امام احمد رضا خان فاضل بریلوی علیہ رحمہ۔ دوٚپُن، لُکن چھِ مےٚ متعلق وٕنکٮ۪ن کیٛاہ غلط فہمی، کہِ یہِ چھُ حافظ۔ آ، لُکن چھِ مےٚ متعلق تہِ میانیو جوانو غلط فہمی، بہٕ چھُس عٲلِم، مگر نہ، نہ، ابھی میں عالم نہیں ہوں، وُنہِ چھُس طالب علمٕے۔ البتہ وۄنۍ چھُ مرکزُک حُکُم تہٕ تۄہہِ نِش چھُس گژھان حٲضِر خدمت واے، نتہٕ ورنہ میرے پاس کوئی علم نہیں ہے۔ اے میانیو جوانو، ییٖژاہ ہن چھم تیٖژاہ چھُس تۄہہِ برونٛٹھ کُن پیش کران۔ ربس چھُس ونان، میانہِ ربا، یِژٕے ہن تھٲوزِ قبوٗل پننہِ بارگاہہِ اندر۔ مزید چھُس کوٗشش کران کہِ اسہِ منٛز تہِ گژھِ علمِ ظٲہری، علمِ باطنی عطا کرُن ذاتِ پاکہِ حضرت اللہ۔ قرآنن کوٚر بیان، دوٚپُن، قرآن چھُ ہدایت، مگر هدى للمتقين، کمن ہٕنٛدِ خٲطرٕ؟ پرہیزگارن ہٕنٛدِ خٲطرٕ۔ تِمن پرہیزگارن آو وننہٕ، اے نبی علیہ السلام، تُہۍ فرمٲیِو یِمن، قل للمؤمنين يغضوا من أبصارهم۔ اے نبی علیہ السلام، تُہۍ ؤنِو یِمن مومنن، یِمو ایمان وۄنۍ اوٚن، یِم ایمانس منٛز دٲخل سپدے، یِمو اسلام قبول کوٚر، یِم اسلام کِس دٲیرس منٛز دٲخل سپدے۔ اے میانہِ ربا، کیٛاہ چھُکھ ونان؟ ربن کوٚرنس بیان، دوٚپنس، یِمن ون، وۄنۍ تھٲیِو پننہِ چشمہٕ بۄن کُن، یعنی وۄنۍ کٔرۍزیو نہٕ یِمو چشمو گۄناہ۔ یِمن یہِ حُکم آو، تِمو ترٛایہِ۔ قل للمؤمنات يغضضن من أبصارهن۔ اے محبوب علیہ السلام، بیٚیہِ فرمٲیِو یِمن مومن خاتوٗنن، دوٚپُکھ، رب چھُ دپان، پننٮ۪ن چشمن کٔرِو رٲچھ۔ پننٮ۪ن چشمن کٔرِو رٲچھ۔ یِمن مومن خاتوٗنن تہِ فرمٲیِو۔ اوے کوٚر قرآن کریمن بیان، دوٚپُن، انما المؤمنون الذين اذا ذكر الله۔ دوٚپُن، یِمن مومنن برونٛٹھ کنہِ خداے سُنٛد ذکر یِوان کرنہٕ، یِمن چھُ ایمانس منٛز، یِمن چھُ یادِ خدا بوٗزِتھ کیٛاہ گژھان؟ وجلت قلوبهم، یِہنٛدٮ۪ن دِلن منٛز چھُ ڈر گژھان پٲدٕ ذاتِ پاکہِ حضرت اللہ۔ وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ۔ ییٚلہِ یِم رب سٕنٛدِ بارگاہہِ منٛز کھڑا گژھن، یِمن چھُ دِلس منٛز گژھان خوفِ خدا پٲدٕ۔ وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ، یِم چھِ پتہٕ پننِس نفسس کران کنٹرول۔ ییٚلہِ یِم نفس کنٹرول چھِ کران، ییٚلہِ یِم تابع چھِ بنان اتھ قرآنس، ییٚلہِ یِم پنٕنۍ زندگی چھِ گُزاران طریقہ جناب محمد رسول اللہ، رب دپان، اب ان کا ٹھکانہ عام جگہ پر نہیں ہے۔ مولا، ان کا ٹھکانہ کہاں ہے؟ ربن کوٚر بیان، فَإِنَّ الْجَنَّةَ هِيَ الْمَأْوَىٰ۔ تو ان کا ٹھکانہ جنت المأویٰ میں ہوتا ہے۔ یِم تابع چھِ بناوان زندگی قرآن، یِم تابع چھِ بناوان زندگی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم تمی آیہِ چھِ زندگی گُزاران، ییٚمہِ آیہِ یِمن فرموو ذاتِ پاکہِ حضرت اللہ جل شانہ۔ اوے کوٚر قرآن کریمن بیان، دوٚپُن، وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ، ییٚلہِ وۄنۍ یِمن برونٛٹھ کنہِ یِوان تلاوت کرنہٕ آیات، قرآن ییٚلہِ وۄنۍ یِمن مومنن برونٛٹھ کنہِ چھُ یِوان تلاوت، ییٚلہِ کٲفرن برونٛٹھ کنہِ، منافقن برونٛٹھ کنہِ اوس قرآن یِوان پرنہٕ، تِمن اوس کھسان کلس گۄبیار۔ کیٛاہ اوسُکھ کھسان؟ غبار۔ تِمن ٲسۍ کۄلہٕ گۄبان۔ تِمن اوس نہٕ قرآن ہٹہِ بۄن وسان۔ تِم ٲسۍ دپان، یہِ چھُ أمۍ پانے مرتب کوٚرمُت، یہِ چھُ أمۍ پانے لیوٚکھمُت، یہِ چھُ أمۍ پانے برٛونٛہمٮ۪ن ہٕنٛز کہانی انِمٕژ جمع کٔرِتھ، تی چھُ اَسہِ۔ نعوذ باللہ من ذالک۔ مگر یِمن اوس نہٕ اتھ قرآنس پٮ۪ٹھ امہِ آیہِ اعتبار۔ مگر یِمو اتھ قرآنس پٮ۪ٹھ یقین تھوو، یِمو یہِ قرآن مون، یِمو یہِ قرآن اپنوو، تِمن کوٚر قرآنن بیان۔ دوٚپُن، اے محبوب، تِمن لوٗکن ون، وبشر الذین آمنوا وعملوا الصالحات۔ دوٚپنس، تِمن ایمان والٮ۪ن دِ بشارت، یِمو ایمان أنِتھ عملِ صالح کرِ، یِمو ایمان أنِتھ متقی بنے تہٕ پرہیزگار بنے۔ اے نبی، تِمن دِ وۄنۍ بشارت۔ دوٚپنس، کمہِ چیٖزٕچ حض دِمو بشارت؟ دوٚپنس، لهم جنات تجری من تحتها الانہار۔ تمہِ جنتٕچ دِ تِمن بشارت، یتھ جنتس منٛز آبہٕ کۄلہٕ چھِ روان تہٕ دوان۔ اما یِم ایمان وٲلۍ کم گٔے؟ قرآن کریمن کوٚر بیان، دوٚپُن، وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ، ییٚلہِ وۄنۍ مومنن برونٛٹھ کنہِ یِوان تلاوت کرنہٕ قرآن چہِ آیات، ییٚلہِ یِمن قرآن یِوان پرنہٕ، اللہ، مےٚ دوٚپ، مولا، ان کو ہوتا کیا ہے؟ دوٚپُن، زادتہم ایمانا، یِہنٛدِس ایمانس چھُ گژھان ہُرٮ۪ر۔ نعرۂ تکبیر! اللہ اکبر! نعرۂ رسالت! یِہنٛدِس ایٖمانس چھُ گژھان ہُرٮ۪ر، یِمن چھُ ایٖمانس منٛز جذبہٕ گژھان پٲدٕ، یِمن چھُ ایٖمانس منٛز چاشنی گژھان پٲدٕ، یِم چھِ پتہٕ زیادٕ زیادٕ عبادت کران ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یِم چھِ راتو کران ذِکر ذاتِ ذوالجلال حضرت اللہ۔ اوے کوٚر قرآنِ کریٖمن بیان، دوٚپُن، ہتا یِمن بے قرار دِل چھِ گژھان، یِمن بے چین دِل چھِ گژھان۔ مےٚ دوٚپ، مولا، وہ جاتے کہاں ہیں؟ دوٚپُن، وہ یہی قرآن کھولتے ہیں، تلاوت کرتے ہیں، ان کو تلاوت سے دلوں کو چین مل جاتا ہے۔ قرآن فرمو، ألا بذكر الله تطمئن القلوب۔ دوٚپُن، یِمن بے چین دِلن چھُ قرار میلان ذِکرِ قرآن کرنہٕ سۭتۍ، ذِکرِ اللہ کرنہٕ سۭتۍ، اللہ کی تلاوت کرنے سے، قرآن کی تلاوت کرنے سے، نبی کو درود پڑھنے سے یِمن دِلن چھُ قرار میلان۔ أتھۍ ووٚن میٲنۍ خان صٲبن، دوٚپُن، دِلا ذِکرِ احمد کران گژھ، کران گژھ، دِلا ذِکرِ احمد کران گژھ، کران گژھ، درولا دِلو زمیٖنس زمانس، چھُ عرشس تہٕ فرشس، زمیٖنس زمانس، مکیٖنس مکانس، سران گژھ، سران گژھ، مکیٖنس مکانس، سران گژھ، سران گژھ، دِلا ذِکرِ کران گژھ، زمیٖن و زمانس، مکیٖنس مکانس، سران گژھ، سران گژھ، سران گژھ، سران گژھ، دِلا ذِکرِ کران گژھ، کران۔ چھُ نعتِ نبی زادِ راہ عاشقن ہُنٛد، چھُ نعتِ نبی زادِ راہ عاشقن ہُنٛد، یِمے پوش علمس بران گژھ، بران گژھ، یِمے پوش علمس بران گژھ، بران گژھ، شہادت صداقت ولایت شجاعت، شہادت صداقت ولایت شجاعت، امی برٛانٛد چیٖرس ڈوان گژھ، ڈوان گژھ، امی برٛانٛد چیٖرس ڈوان گژھ، ڈوان گژھ، دِلا ذِکرِ کران گژھ، کران۔ صلاتن سلامن بھروسہٕ لول ذاتن، صلاتن سلامن بھروسہٕ لول ذاتن، آگا صلاتن سلامن بھروسہٕ لول ذاتن، تھکُن یی چھُ ملکن، پھیران گژھ، پھیران۔ شروع چھُ مداحِ رومی۔ نظامی تہٕ جامی۔ چھُ مداحِ رومی، نظامی تہٕ جامی۔ مشتاق سۄے وَتھ سران گژھ سران۔ ژٕ مشتاق سۄے وَتھ سران گژھ سران گژھ۔ گژھ سران گژھ۔ مومنوں کے سامنے جب قرآن کی تلاوت کی جاتی ہے، ییٚلہِ مولا یِمن برونٛٹھ کنہِ تلاوت یِوان قرآن کرنہٕ، یِمن کیٛاہ گژھان؟ قرآنن کوٚر بیان، دوٚپُن، زادتہم ایمانا، یِہنٛدِس ایمانس چھُ گژھان ہُرٮ۪ر۔ مومنن ہٕنٛدِس ایمانس چھُ گژھان ہُرٮ۪ر۔ ہُرٮ۪ر۔ ییٚلہِ یِمن برونٛٹھ کنہِ قرآن یی پرنہٕ۔ قرآن یی پرنہٕ۔ بیٚیہِ کیٛاہ کوٚر قرآنن بیان؟ دوٚپُن، وعلی ربہم یتوکلون۔ یِمن مومنن چھُ بھروسہٕ آسان کس پٮ۪ٹھ؟ ذاتِ پاکِ حضرت اللہ۔ صحابی آو در خدمت جناب محمد۔ أمی کوٚر عرض، دوٚپُن، میانہِ محبوب علیہ الصلوۃ والسلام، مےٚ ؤنۍ تو، بہٕ کِتھ پٲٹھۍ کرٕ خدایس پٮ۪ٹھ توکل؟ بہٕ کِتھ پٲٹھۍ کرٕ خدایس پٮ۪ٹھ توکل؟ تو اعلان۔ بہٕ کِتھ پٲٹھۍ کرٕ؟ دوٚپنس، تہِ کیٛاہ مطلب اکھ؟ دوٚپنس، بہٕ تھاوٕ نہٕ حض اوٗنٹ گٔنڈِتھ، پتہٕ کرٕ توکل، کِنہٕ بہٕ تھاوَن اوٗنٹ یَلَے، پتہٕ کرٕ توکل؟ سبحان اللہ۔ حضرت رسول کریم صلی اللہ علیہ وسلم دوٚپُن، میانہِ یارٕ، اوٗنٹ تھٲیزٮ۪ن گٔنڈِتھ، پتہٕ کٔرۍزِ توکل۔ سبحان اللہ۔ اوٗنٹ تھٲیزٮ۪ن گٔنڈِتھ۔ پتہٕ کیٛاہ کرٕ؟ توکل۔ نہ ترٛاوُن اوٗنٹ یَلہٕ، پتہٕ کرو توکل۔ دوٚپُن، تٔمِس ہیٚکہِ کانٛہہ ژوٗرِ تہِ نِتھ۔ ہاں؟ ییٚلہِ نہٕ سیفٹی ٲسٕے، گۄڈٕ تھٲیزٮ۪س سیفٹی، یعنی گنٛڈ، تاکہِ یہِ ژَلہِ نہٕ۔ پتہٕ پُشرٲوزِ کٔمِس؟ خدایس۔ ذاتِ ذوالجلال حضرت اللہ۔ پتہٕ کٔرۍزِ توکل۔ کانٛہہ پیوٚو بٮ۪مار، ڈاکٹرن کوٚر علاج، دوٚپنس، یارا، ژےٚ چھُے یہِ ٹریٹمنٹ، یہِ چیٖز کھیٚزِ نہٕ کینٛہہ، اَمہِ سۭتۍ ہیٚکہِ یہِ دود بٔڑِتھ۔ أمۍ تھوٚو ڈاکٹرٕے بالایہِ تاکھ، دوٚپُن، یہِ کُس گوٚو؟ چھُنہ اکثر گژھان، ڈاکٹر کُس گوٚو؟ ڈاکٹرن چھِ پٔرمٕژ نالیج، چھَنہ؟ أمۍ چھُ پنُن پان کوٚرمُت فدا اتھ چیٖزس پٮ۪ٹھ کہِ یہِ چھُ رات راتس روٗدمُت بیدار۔ أمۍ چھِ سٹڈی کٔرمٕژ، أمۍ چھُ پنُن گاش وولمُت امہِ خٲطرٕ، یہِ بنیو کیٛاہ؟ ڈاکٹر۔ أمۍ دوٚپ، دوٚپُن، ہے، أمِس دوٚپنس، ہے، ژٕ حض کٔرۍ زِ یتھ چیٖزس پرہیز، نتہٕ گژھِ یہِ دود۔ یہِ آو اورٕ، أمِس دوٚپ گرِکیو، کیٛاہ ووٚنُے؟ دوٚپُن، سُہ چھُ ڈاکٹر ڈوٚلمُت۔ اَجہِ لٮ۪کہٕ کَجن پانَس، اَجہِ کَجن ڈاکٹرس۔ ٹھیٖک، ڈاکٹرس ٲس پنٕنۍ کٲم کرٕنۍ، تٔمۍ ووٚن أمِس۔ ییٚلہِ یہِ اورٕ آو، أمۍ کوٚر نہٕ تَتھ چیٖزس پرہیز۔ منٛزٕ گوٚو رٮ۪تھٕے تہٕ أمِس بِگڑے حالات۔ ییٚلہِ حالات بِگڑے، یہِ تُلُکھ تہٕ نیوٗکھ کٔمِس؟ أمۍ سٕے چھُنہ علاج أمۍ سُنٛدُے۔ ییٚلہِ ڈاکٹرن أمِس نظر ترٛٲو، دوٚپنس، یارا، گٔژھِو کٔرِوُس خدمت ہا۔ أمِس دوٚپ، ڈاکٹر صٲب، کیٛازِ حض؟ دوٚپُن، اہن حض، مےٚ دَپے أمِس، ژٕ کٔرۍ زِ پرہیز۔ أمۍ کوٚر نہٕ، تٔمۍ چیٖزن چھُ واتنومُت دود وۄنۍ سٹیجس پٮ۪ٹھ۔ مگر اگر أمِس بھروسہٕ اوس کرُن، توکل اوس کرُن، یورٕ اوس ڈاکٹر سُنٛد علاج تہِ۔ شفا دِنہٕ وول کُس چھُ؟ ذاتِ پاکِ حضرت۔ ییٚلہِ ڈاکٹر دوا لیکھان، یہِ چھا وَنان، ییٚمہِ سۭتۍ گژھِ فرق؟ یہِ دَپہِ ژےٚ، اللہ تعالیٰ کَرِ ییٚمہِ سۭتۍ شفا۔ وَنہِ نا؟ کِنہٕ یہِ وَنہِ پانَے، رَٹ حض، نیر گژھ، ییٚمہِ سۭتۍ گژھی ژےٚ شفا، ییٚمہِ سۭتۍ بَلکھ ژٕ۔ نہ، یہِ چھُ سۭتۍ وَنان اَتھ، رۄب کَرِ اِنشاءاللہ ییٚمہِ چیٖزٕ سۭتۍ ژےٚ شفا۔ گوٚو، أمِس تہِ چھُ بھروسہٕ کٔمِس پٮ۪ٹھ؟ خدایَس۔ اللہ تعالیٰ ہَس پٮ۪ٹھ۔ أمِس تہِ چھُ یقیٖن اللہ تعالیٰ ہَس پٮ۪ٹھ۔ أمِس تہِ چھُ اعتماد ذاتِ پاکِ حضرت۔ حقیٖقی مدد کرن وول، حقیٖقی شفا دِنہٕ وول تہٕ حقیٖقی علاج کرن وول چھُ واقعی ذاتِ پاکِ حضرت۔ مگر أمۍ تھٲے اَمہِ خٲطرٕ دُنیاہَس منٛز کیٛاہ؟ ڈاکٹر۔ اہن حض، وۄنۍ ما یی اللہ تعالیٰ ژےٚ، ما کری ژےٚ سُہ ڈایریکٹ کیٛاہ؟ تٔمۍ تھوٚو نا اَمہِ خٲطرٕ کُس؟ ڈاکٹر۔ أمۍ تھوٚو اَمہِ خٲطرٕ وسیٖلہٕ۔ توے یِم مومن چھِ توکل کران کٔمِس پٮ۪ٹھ؟ خدایس پٮ۪ٹھ۔ یا أمۍ کوٚر صحابن عرض، اوے کوٚرنس یہِ عرض، دوٚپُن، میانہِ نبی علیہ السلام، بہٕ ترٛاونس اوٗنٹ یَلہٕ، پتہٕ کرٕ بہٕ بھروسہٕ، پتہٕ کرٕ بہٕ توکل، کِنہٕ بہٕ تھاون اوٗنٹ گٔنڈِتھ؟ دوٚپنس، نا یارا، اوٗنٹ تھٲیزٮ۪ن گۄڈٕ رزِ گٔنڈِتھ، ادٕ کٔرۍزِ توکل۔ اگر نیٚبرٕ کَنۍ گٲڑۍ تھاوون، قُلُف تھاووس نہٕ کینٛہہ، 5 مِنٹہِ بعدٕے نہ آسن ٹٲر کُنہِ، نہ آسہِ گٲڑی کُنہِ، اما یہِ کس کھالہِ وۄنۍ؟ اہن حظ، یہِ دَپہِ نہ یورٕ، یہِ دَپہِ، یہِ اوس خۄداے سُنٛد مال تٔمۍ نیوٗ۔ بہٕ دَپہٕ، یارٕ میٛانہِ نہ غلط چھُکھ وَنان، ژےٚ یَلَے ترٛٲوتھن، ژےٚ نَے یہِ گٔنٛڈتھٕے تھوٚوتھن، ژےٚ نَے اَتھ قُلفٕے تھوٚوُتھ۔ دَپ، یہِ چھے لاپروٲہی ژےٚ پَنٕنۍ۔ ژٕ گوٚکھ بٮ۪مار، واتہٕ ووت اوس نہٕ دٲدِس کینٛہہ۔ أمۍ یہِ ظُلُم کوٚر پٲنۍ پانَس پانَے۔ کوٚرُن نا؟ أمۍ کوٚر یہِ ظُلُم پانَے پانَس۔ رب چھُنہٕ ظٲلِم، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ خاکھن بدہن۔ استغفر اللہ تعالیٰ ربی من کل ذنب واتوب الیہ۔ اللہ تعالیٰ چھُنہٕ کٲنٛسہِ بندس پٮ۪ٹھ ظٲلِم۔ ظُلُم اگر کران چھُ، یہِ کُس چھُ کران؟ اوے ووٚن حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام، دوٚپُن، ربنا ظلمنا انفسنا۔ دوٚپُن، میانہِ ربا، ژٕ نہ حظ چھُکھ نہٕ ظٲلِم، مےٚ کوٚر ظُلُم پٲنۍ پانس پانے۔ کیازِ؟ ژےٚ وَنیتھم یور گژھِ نہٕ کینٛہہ، بہٕ گوس۔ ژےٚ وَنیتھم، مگر بہٕ گوس۔ وۄنۍ چھُنہٕ چون اتھ منٛز میانہِ ربِ کائناتا، چٲنۍ چھنہٕ اتھ منٛز، اللہ تعالیٰ بچٲیِن، غلطی۔ غلطی کٔمۍ سٕنٛز؟ بندٕ سٕنٛز۔ غلطی چھِ چٲنِس بندٕ سٕنٛز۔ ژےٚ اوسُتھ مےٚ ووٚنمُت۔ یِتھے پٲٹھۍ رب کران بیان، دپان، ولا تقربوا الزنا انه كان فاحشة وساء سبيلا۔ ربن دوٚپ، دوٚپنکھ، یُتھ نہٕ اتھ بے حیٲیی قریب گژھِو کینٛہہ۔ وۄنۍ یُس گوٚو، أمۍ کوٚر ظُلُم پٲنۍ پانس پانے۔ یہِ اگر جہنمس گژھِ، یہِ کٔمۍ نیانو جہنم؟ پانے۔ دپ پانہٕ، پنٕنۍ اعمال، پنٕنۍ کردار، پنٕنۍ یِم وۄتھنہٕ، پنٕنۍ یِم بیٚہنہٕ، ورنہ رب نے ہمیں بتلا دیا ہے قرآن میں۔ لیکن أسۍ چھِنہٕ پرنہٕ خٲطرٕ تیار۔ اوے کوٚر ربن بیان، دوٚپُن، یہِ کتابا چھِ ہدایت۔ یہِ کتاب چھِ ہدایت۔ کمن ہٕنٛدِ خٲطرٕ؟ تِم چھِنہٕ کرنُک سونٛچٲنی، قریب تہِ چھِنہٕ تِم زانٛہہ گٔمٕتۍ۔ کرنٕچ گٔے دوٗر کتھ، وہ اس کے قریب بھی، یعنی خیال بھی ان کو اس چیز کا نہیں آتا۔ تِمن چھُنہٕ امہِ غلط کامہِ ہُنٛد کنسپٹے آسان، خیالے آسان۔ یہِ خیال چھُ یا ہیٚکہِ ژےٚ ٲسِتھ، نتہٕ ہیٚکہِ مےٚ ٲسِتھ۔ کیازِ؟ أسۍ چھِنہٕ وٕنہِ مُکمل تِمن تقوی گُزارن منٛز۔ اوے کوٚر قرآنِ کریٖمن بیان۔ توے چھِ أسۍ وَنان، ہتہٕ حظ أسۍ ٲسۍ قرآن تہِ چھِ پران، اَسہِ کیازِ نہٕ گژھان ہدایت؟ نہ یار میانہِ، اَمہِ خٲطرٕ چھُ گۄڈٕ بَنُن کیٛاہ؟ مُتقی۔ اَمہِ خٲطرٕ چھُ بَنُن گۄڈٕ پرہیزگار۔ اَمہِ خٲطرٕ چھُ گۄڈٕ پننہِ زبٲنہِ کَرُن کنٹرول، اَپُز گژھِ نہٕ نیرُن کینٛہہ۔ مومِن چھُے نہٕ سُہ یُس اَپُز وَنہِ۔ جناب رسول کریم صلی اللہ علیہ وسلم دوٚپُکھ، مومِن ہیٚکہِ نہٕ اَپزیور ٲسِتھ کینٛہہ۔ نہ، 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 کبھی نہیں۔ بُزدِل ہیٚکہِ ٲسِتھ، بخیل تہِ ہیٚکہِ ٲسِتھ، مگر جھوٹا مومن کبھی نہیں ہو سکتا، کبھی نہیں۔ میرے نبی نے فرمایا، کبھی نہیں، مومن کبھی جھوٹا نہیں۔ ترٛٲیِو پننٮ۪ن وجوٗدن نظر، وٕچھِو أسۍ کۭتیاہ چھِ اَپُز۔ أسۍ کوٗتاہ چھِ اَپُز وَنان، أسۍ کوٗتاہ چھِ لُکن دھوکہٕ دِوان۔ اس لیے گۄڈٕ چھُ پننِس پانس کیٛاہ کرُن؟ محاسبہ۔ گۄڈٕ چھُ پنُن پان پرکھاوُن۔ اس لیے یِمن مومنن چھُ توکل آسان کٔمِس پٮ۪ٹھ؟ ذاتِ پاکِ حضرت۔ یِمن مومنن چھُ بھروسہٕ آسان، یقین آسان ذاتِ ذوالجلال حضرت اللہ۔ قرآنن کوٚر بیان، دوٚپُن، الذين يقيمون الصلاة ومما رزقناهم ينفقون۔ دوٚپُن، یِم مومنا گٔے تِمے، یِم چھِ پننہِ نماز قٲیِم تھاون وٲلۍ آسان، یِمے چھِ متقی تہٕ پرہیزگار آسان۔ مےٚ دوٚپ، مولا وۄنۍ کیٛاہ؟ دوٚپُن، ومما رزقناهم ينفقون۔ قرآنن کوٚر بیان، دوٚپُن، یُس یِمن خداین رزق یِم چھِ اَمے رِزقہٕ منٛز خرٕچ کران۔ از دربارِ ذاتِ پاکِ حضرت اللہ جل شانہ۔ اوے ووٚن پروردگار عالمینن یِمن ملائکن، یِمن پننٮ۪ن، یِمن ملائکن، یِم بنٲے ذاتِ پاکِ حضرت اللہ جل شانہ ہن، یِم نٲزِل کٔرۍ پروردگار عالمینن۔ ربن کوٚرنکھ بیان، دوٚپنکھ، "وَلَقَدْ خَلَقْنَاكُمْ ثُمَّ صَوَّرْنَاكُمْ ثُمَّ قُلْنَا لِلْمَلَائِكَةِ اسْجُدُوا لِآدَمَ۔" دوٚپُن پروردگار عالمین ووٚتھ یِمن، دوٚپنکھ، اور بے شک ہم نے تمہیں پیدا کیا۔ یعنی بٕے چھُس سُہ خدا ییٚمۍ تُہۍ پٲدٕ کٔرِو۔ پٲدٕ کٔرِو۔ اوے کٔرٕن ابتداہس منٛز آیت مبارکہ تلاوت، یا ایھا الناس اعبدوا ربکم الذی خلقکم۔ اے لوگو، تُہۍ کٔرِو عبادت کٔمۍ سٕنٛز؟ تٔمِس خدایہِ سٕنٛز ییٚمۍ تُہۍ پٲدٕ کٔرنو۔ قرآن کریمن کوٚر ییٚتٮ۪تھ بیٚیہِ سورہ اعرافس اندر بیان۔ دوٚپنکھ، بٕے چھُس سُہ ییٚمۍ تُہۍ کیٛاہ؟ پٲدٕ کٔرنو۔ یعنی ونان چھُ اَتٮ۪تھ ملائکن، یِمن ملائکن، بٕے حض چھُسو سُہ خدا ییٚمۍ تُہۍ پٲدٕ کٔرنو۔ اور اَمہِ پتہٕ ییٚلہِ تُہۍ پٲدٕ کٔرنو، پھر تمہاری صورتیں بنائی، پتہٕ بنٲے خداین تُہنٛز۔ قرآن کریمن کوٚر، ثم صورنا، بیٚیہِ بنٲے خداین تُہنٛز صورت۔ قلنا، اَمہِ پتہٕ کوٚرُن یِمن فرشتن حکم۔ اَمہِ پتہٕ کوٚرُن یِمن فرشتن حکم۔ قلنا للملائکۃ اسجدوا لآدم۔ گۄڈٕ ووٚن نہٕ، گۄڈٕ پاونوونکھ یاد۔ دوٚپنکھ، بوٗزِو سا، تۄہہِ چھُسو پٲدٕ کرن وول بٕے۔ وۄنۍ چھُسو تۄہہِ بٕے دِوان حکم۔ ییٚمۍ تُہۍ پٲدٕ کٔرنو، سُے چھُو تۄہہِ دِوان حکم۔ حکم۔ حکم کیٛاہ چھُو تۄہہِ دِوان سُہ؟ تُہۍ کٔرِو وۄنۍ سجدٕ۔ تُہۍ کٔرِو وۄنۍ سجدٕ۔ یعنی قرآن چھِ ہدایت، مگر کمن ہٕنٛدِ خٲطرٕ؟ أتھۍ پٮ۪ٹھ چھُس بہٕ یہِ تھوڑا تۄہہِ بیان کران، بہٕ یِمہٕ بیٚیہِ پننِس موضوعس کُن واپس۔ قرآن کریمن تورا یِمن گۄڈٕ فکرِ، تُہۍ بنٲیِو مے، وۄنۍ چھُسو بٕے تۄہہِ حکم دِوان۔ ہُتٮ۪تھ کوٚر قرآن کریمن بیان، دوٚپُن، یا ایھا الناس اعبدوا ربکم الذی خلقکم۔ ییٚتٮ۪تھ چھُ خدا ونان ملکن، ہُتٮ۪تھ چھُ خدا ونان تمام ملکن۔ اے لوٗکو، تُہۍ بنٲیِو مے، یِم تۄہہِ برونٛٹھ آے، تِم تہِ بنٲے مے۔ مولا، وۄنۍ کیٛاہ چھُ کرُن؟ دوٚپنکھ، وۄنۍ شوٗبہِ عبادت تہِ کٕہٕنٛز؟ ذاتِ پاکِ حضرت اللہ۔ ییٚتٮ۪تھ چھُ ونان ملکن، اے ملائکو، تُہۍ بنٲیِو مے اور صورت کٔروٕ عطا تۄہہِ مے۔ وۄنۍ چھُسو بٕے تۄہہِ کیٛاہ دِوان؟ حکم دِوان۔ کیٛاہ چھُسو حکم دِوان؟ تُہۍ کٔرِو وۄنۍ سجدٕ۔ تُہۍ کٔرِو وۄنۍ سجدٕ۔ سجدٕ۔ وٕچھ، یُس نہٕ مانہِ، تٔمِس کیٛاہ پھٹکار۔ وۄنۍ کٔرِو تُہۍ سجدٕ۔ کٔمِس؟ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ لآدم فسجدوا۔ سٲری کیٛاہ ؤتھۍ؟ سجدٕ۔ کوٚرکھا؟ ساروی مون، ساری گٔے۔ یِمو دوٚپ، ہتو، اَسہِ چھُ حُکُم، یہِ غلط چھا، یہِ صحیح چھا؟ اَسہِ مون ذاتِ ذوالجلال حضرت۔ کوٚرُکھ خدایہِ سٕنٛدِس کلامس پٮ۪ٹھ کیٛاہ؟ عمل۔ کٔرکھا کِنہٕ نہ؟ اَسہِ ووٚن قرآنِ کریٖمن، حافظوا علی الصلوات والصلاۃ الوسطی، حفاظت کٔرِو نمازن، خاص کر کٔرِو مٔنٛزمہِ نمازِ۔ مگر أسۍ چھِس نہٕ کران۔ ملکو کوٚر پنُن حُکُم۔ آ، تِمو مون خدایہِ سُنٛد حُکُم۔ تِم کیٛاہ ؤتھۍ؟ سجدس اندر۔ اور امہِ پتن آو، اتہِ اوس اکھ ملکا۔ اتہِ اوس اکھ ملکا۔ ملک اوس نہٕ سُہ تہِ۔ امہِ ساتہٕ اوس سُہ تہِ ملک، شیطان ما اوس؟ امہِ ساتہٕ اوس یہِ تہِ ملک، امہِ ساتہٕ اوس یہِ تہِ عزازیل۔ امہِ ساتہٕ اوس یہِ ملکن کیٛاہ پرناوان؟ نماز۔ سبق۔ امہِ ساتہٕ اوس یہِ تمام عبادت گزارو منٛز واریاہ اعلیٰ عبادت گزار۔ یہِ اوس تمامو منٛز اعلیٰ، ملکو منٛز اعلیٰ۔ یہِ اوس تمامن ملکن کیٛاہ پرناوان؟ عرشس پٮ۪ٹھ چھنہٕ جایی کانٛہہ، یتھ جایہِ نہٕ کیٛاہ؟ اللہ، 600 کرورن ؤرین چھنہٕ کٔرمٕژ عبادت۔ یہِ چھنہٕ یارانہٕ کتھ کینٛہہ۔ یہِ چھنہٕ یارانہٕ کتھ کینٛہہ۔ أمۍ سٕے ووٚن خدایَن، یِمن سارے ملکن ووٚن، تُہۍ کٔرِو سجدٕ۔ فسجدوا، سٲری کوٚت ؤتھۍ؟ سجدس۔ سجدس منٛز۔ الا ابلیس۔ بیٚیہِ اوس ناو وۄنۍ کیٛاہ؟ ابلیس۔ آ، دَپان، اَتہِ سا کوٚر نہٕ وۄنۍ أمۍ ابلیسن سجدٕ۔ آ، اَتہِ کوٚر نہٕ وۄنۍ أمۍ ابلیسن سجدٕ کینٛہہ۔ یہِ ووٚتھ نہٕ وۄنۍ سجدس کینٛہہ۔ لم یکن من الساجدین، أمۍ کوٚر سجدٕ نِش کیٛاہ؟ انکار۔ یہِ بنیو نہٕ وۄنۍ سجدٕ کرن والیو منٛز۔ وۄنۍ ووٚتھُس پروردگار عالمین، ییٚلہِ ساروی ملکو کیٛاہ کوٚر؟ یِمو ییٚلہِ، دَپان ییٚلہِ یِمو اکھ سجدٕ کوٚر، اَتہِ وُچھُکھ یہِ، ہاں، اَتہِ وُچھُکھ یہِ کھڑٕے۔ یِمو کوٚر بیٛاکھ سجدٕ۔ سجدے شُکر۔ دوٚپ، خدایا، أسۍ بنے نہٕ أمِس ہی کینٛہہ۔ أمِس ہی کینٛہہ۔ أسۍ بنے نہٕ أمِس ہی کینٛہہ۔ یِمو کوٚر بیٛاکھ سجدے شُکر۔ شُکر۔ فرماوان، ییٚلہِ وۄنۍ یہِ اِنکار أمۍ کوٚر، أمۍ کوٚر نہٕ وۄنۍ یہِ سجدٕ کینٛہہ، أمۍ مون نہٕ حُکُم ذاتِ پاکہِ حضرتِ اللہ جل شانہ سُنٛد کینٛہہ۔ اَتہِ ووٚتھُس پروردگار عالمین، دوٚپُس، قال ما منعک الا تسجد اذ امرتک۔ خدا کریم ووٚتھُس یور، پروردگار ووٚتھُس۔ دوٚپنس، جب میں نے تجھے حکم دیا تھا، ییٚلہِ مےٚ ژےٚ حُکُم دیُتُے کیٛاہ؟ سجدٕ کرُن۔ سجدٕ کرُن، تو تجھے سجدہ کرنے سے کس چیز نے روکا؟ مےٚ وَن تہٕ، ژٕ کٔمۍ چیٖزن رُکوونکھ سجدٕ کرنہٕ نِش؟ سجدٕ کرنہٕ نِش؟ کُس چھُس وَنان؟ اللہ تعالیٰ۔ ذاتِ پاکہِ حضرتِ۔ قال ما منعک الا تسجد اذ امرتک۔ اے ابلیس، ییٚلہِ مےٚ ژےٚ سجدٕ کرنُک دیُتُے حُکُم، مےٚ وَن تہٕ، ژٕ کٔمۍ چیٖزن رُکوونکھ کیٛاہ کرنہٕ نِش؟ سجدٕ کرنہٕ نِش۔ أمۍ دیُت اورٕ واپس کرٛٮ۪کھ۔ دوٚپنس، قال انا خیر منہ۔ دوٚپنس، میانہِ رۄبا، بہٕ چھُس نا أہنٛدِ کھۄتہٕ بہتر۔ بہٕ چھُس أہنٛدِ کھۄتہٕ بہتر۔ بہتر۔ اس لیے دُنیاہس منٛز گژھِ نہٕ کانٛہہ پنُن پان ژھانٛڈُن بہتر کینٛہہ۔ ییٚمۍ بہتر زون، سُہ گوٚو، سُہ چھُ أمۍ سٕے منٛز۔ یہِ اوس اکھ، أمۍ دوٚپ، دوٚپُن، پیٖرا اکھ اوس، دوٚپُن، بہٕ اَنہٕ نہٕ انا لفظِ زبٲنۍ پٮ۪ٹھ زٕہٕنۍ۔ پیٖر صٲبن کوٚر اتھ انہس نِش کیٛاہ؟ پرہیز۔ یعنی میں، دوٚپُن، یہِ میں گژھِ نہٕ میانہِ زبٲنۍ پٮ۪ٹھ یُن۔ کیٛازِ أمۍ مین چھُ کوٚرمُت عزازیل کیٛاہ؟ گمراہ کوٚرُن نا۔ یہِ گوٚو نا سٲرٕے عمل گٔیَس نا ضایع۔ أمِس گٔے اَتھ میں لفظس سۭتۍ کیٛاہ؟ دوٚپُن، انا اَنہٕ نہٕ بہٕ لفظ زبٲنۍ پٮ۪ٹھ۔ اکھ حظ ووت میٲنۍ پٲٹھۍ شرپسنٛد، دَپان، أمۍ چھُ لوگمُت بوٚڑ پیٖر۔ أمۍ چھُ لوگمُت بوٚڑ پیٖر۔ بوٚڑ پیٖر۔ مےٚ تَگہِ یہِ انا اَنناوُن زبٲنۍ پٮ۪ٹھ۔ مےٚ تَگہِ یہِ انا اَنناوُن زبٲنۍ پٮ۪ٹھ۔ یہِ میں اَنناوَن بہٕ یہِ زبٲنۍ پٮ۪ٹھ۔ بہٕ تہِ وٕچھِ یہِ کُس پیٖرا چھُ۔ یہِ گوٚو أمِس۔ یہِ بیوٗٹھ اَتہِ۔ دوٚپنَس، پیٖر صٲب۔ دوٚپُن، اَہَن حظ، وَن سا گوٚبرا۔ دوٚپُن، مےٚ حظ چھُ سوال۔ دوٚپنَس، وَن کیٛاہ سوال گوٚبرا؟ دوٚپُن، مےٚ وَن تہٕ شیطان کٔمۍ لفظن کوٚر گُمراہ؟ شیطان؟ أمِس کیٛاہ چھُ وَنُن؟ أمِس چھُنا وَنُن لفظِ میں۔ سُہ کوٚر انانیتن کیٛاہ؟ گُمراہ۔ گُمراہ۔ یہِ ووٚتھُس، دوٚپنَس، بیٹے، میں آپ کے سوال کا جواب دوں گا، لیکن پہلے نماز پڑھیں گے۔ کیٛاہ دوٚپنَس؟ پہلے نماز پڑھیں۔ نماز پڑھیں گے۔ ییٚلہِ نماز لٲج مولوی صٲبن پرناوٕنۍ، اَمہِ پتہٕ موٚنگُن دُعا وُعا، مولوی صٲب گوٚو کھڑا۔ دوٚپُن، ہاں، ابھی جو سوال کرنے والا تھا وہ کون ہے؟ دوٚپُن، حضرت، میں ہوں۔ دوٚپُن، اسی لفظ نے اس کو گمراہ کیا۔ سبحان اللہ۔ مولوی صٲب ووت یِمن، دوٚپُن، ابھی جو سوال کرنے والا تھا وہ کون ہے؟ وۄنۍ کیٛاہ دوٚپ؟ حضرت، میں ہوں۔ یہِ ووٚنُکھ، أمِس ووٚنُے میں ہوں۔ دوٚپُن، اسی لفظ نے اس کو گمراہ کیا، تو مجھے گمراہ کرنے آیا تھا۔ یعنی لفظ اوٚن تصوف دانو، بزرگانِ دینو، یِمو خداے سٕنٛدیو ٹاٹھیو اوٚن نہٕ لفظِ یہِ انا پننہِ زبٲنۍ پٮ۪ٹھ، یہِ انا پرستی گٔے۔ تِمو دوٚپُے نہٕ أسۍ چھِ، تِمو دوٚپ سُے چھُ۔ ہاں، تِمو دوٚپ سُے چھُ۔ مگر أسۍ چھِ وَنان أسی چھِ، بیٚیہِ چھُنہٕ۔ أسۍ کٔرۍ أمی چیٖزن خراب۔ آ، أسۍ کٔرۍ أمۍ چیٖزن۔ ییٚلہِ وۄنۍ شیطانس آو وننہٕ، وَن ژٕ کٔمۍ چیٖزن رُکوونکھ؟ أمۍ کیٛاہ دیُت واپس جواب؟ قال انا خیر منہ۔ بہٕ چھُس نا أہنٛدِ کھۄتہٕ بہتر۔ کیٛازِ؟ دوٚپنَس، خلقتنی من النار۔ اے میانہِ رۄبا، ژےٚ چھُسَس بہٕ بنوومُت نارٕ پٮ۪ٹھ، ییٚمِس ژٕ مےٚ سجدٕ چھُکھ وَنان کر۔ وخلقتہ من طین۔ سُہ حظ چھُکھ بنوومُت ژےٚ میٚژِ پٮ۪ٹھ، نار کریا میٚژِ سجدٕ۔ أمِس ٲس پتہ مےٚ میلہِ انعام اورٕ، مےٚ دی اورٕ گریڈ ذاتِ پاکہِ حضرت اللہ۔ مےٚ دپہِ اورٕ پروردگار، او عزازیلا مبارکہ چھُے، او شیطانہ مبارکہ چھُے، اگر توحید فکرِ چھُ توٚرمُت، سُہ چھُے ژےٚ توٚرمُت، بیٚیہِ چھُنہٕ کٲنٛسہِ توٚرمُت فکرِ۔ مگر اورٕ میلیو نہٕ جواب امہِ آیہِ کینٛہہ۔ اورٕ ووٚنُس پروردگار عالمینن، قال فاهبط منها فما يكون لك أن تتكبر فيها فاخرج إنك من الصاغرين۔ خداین ووٚنُس، او شیطان دفع گژھ، او عزازیل دفع گژھ، او مردود دفع گژھ، ژےٚ نا چھے نہٕ میٲنِس دربارس منٛز وۄنۍ جاے۔ ژےٚ دوٚپتھا بہٕ چھُس بہتر تہٕ ہُہ چھُنہٕ بہتر کینٛہہ؟ ژےٚ مونُتھ نہٕ ذاتِ ذوالجلال حضرت اللہ جل شانہ سُنٛد فرمان کینٛہہ۔ دوٚپنس، ییٚتہِ نا چھنہٕ تکبر کرن والٮ۪ن جاے۔ اس مقام میں تکبر کرنے نکل جا۔ او نیر گژھ دفع، بے شک تو ذلت والوں میں سے ہے۔ ژٕ چھُکھ گمراہ گژھن والیو منٛز، ژٕ چھُکھ ذلیل تہٕ بدتر بے۔ ہتا نیر دفع گژھ میانہِ دربار منٛز۔ ییٚلہِ وۄنۍ اَکہِ دفع کوٚر پروردگار عالمینن، أمۍ دِژ اورٕ واپس کرٛٮ۪کھ، دوٚپنس، قال انظرنی الی یوم یبعثون۔ شیطانن ووٚن پروردگار عالمینس، تو مجھے اس دن تک مہلت دے دے۔ میانہِ خداے، مےٚ دِو تتھ دۄہس تام زندگی۔ دوٚپنس، کتھ دۄہس تام؟ دوٚپنس، یتھ دۄہس ناو چھُ قیامت۔ کیٛاہ چھُس ناو؟ قیامت۔ دوٚپنس، کیٛازِ؟ دوٚپنس، خدایا، قال انک من المنظرین۔ خداین دوٚپنس، نیر گژھ، مےٚ دِژمے ژےٚ شیطانا قیامت کِس صبحس تام مہلت، بہٕ نا مارتھ نہٕ ژٕ وۄنۍ قیامت کِس صبحس تام کینٛہہ۔ اتہِ ووٚتھُس پروردگار شیطان ووٚتھُس واپس، دوٚپنس، قال فبما اغویتنی لأقعدن لهم صراطا مستقیم۔ خداے ووٚتھُس، دپان، ژٕ کیٛازِ چھُکھ مےٚ مہلت منٛگان قیامت کِس صبحس تام؟ دوٚپُن، میانہِ ربا، یِم تہِ وۄنۍ چانہِ وتہِ کُن نیرن۔ یِم تہِ وۄنۍ چانہِ وتہِ کُن نیرن، صراط المستقیمس پٮ۪ٹھ پکنٕچ کوٗشش کرن، تِمن دِمے نہٕ بہٕ پکنہٕ کینٛہہ۔ تِمن دِمے نہٕ بہٕ پکنہٕ کینٛہہ۔ اس لیے چھُ قرآن ہدایت کمن؟ متقینن، یِمو نہٕ أمۍ سٕنٛز وتھ رٔٹ۔ کیٛازِ قرآن کریم چھُ فرماوان، فرمو، یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ اے ایمان انن والیو، گٔژھِو دٲخل کتھ منٛز؟ اسلامس اندر، مگر مکمل۔ کیٛاہ گٔژھِو؟ مکمل۔ ولا تتبع خطوات الشیطان۔ وۄنۍ کٔرۍزیو نہٕ اتباع کٔمۍ سٕنٛز؟ أمِس شیطان سٕنٛز، یُس مےٚ مردود چھُ بنوو۔ وۄنۍ رٔٹۍزیو نہٕ تُہۍ أمۍ سُنٛد دامان کینٛہہ، ییٚمۍ آلریڈی انکار چھُ کوٚرمُت ذاتِ پاکہِ حضرت اللہ جل شانہ سٕنٛدِس حُکمس۔ یُس نہٕ حُکمس مانن وول چھُ، أمۍ سٕنٛز اتباع کٔرۍزیو نہٕ تُہۍ کینٛہہ، أمِس پتہٕ پتہٕ پٔکۍزیو نہٕ تُہۍ کینٛہہ۔ مےٚ دوٚپ، مولا، کیٛازِ؟ قرآنن کوٚر بیان، دوٚپُن، انہ لکم عدو مبین، یہِ ہا چھُ تُہُنٛد ننہِ وانہِ دُشمن۔ یہِ چھُ تُہُنٛد، یہِ ننیو دُشمن۔ أمۍ ووٚن پروردگارس، دوٚپنس، یِم تہِ چانہِ وتہِ منٛز نیرن، تِمن دِمہٕ نہٕ بہٕ نیرنہٕ۔ یِم تہِ وۄنۍ قرآنٕچ تلاوت کرن، تِم تہِ کرن، تِمن دِمہٕ نہٕ بہٕ قرآنٕچ تلاوت کرنہٕ۔ تِم ڈالکھ، تِم کرکھ بہٕ اورٕ یورٕ ڈایوٲرٹ۔ تِمن کرِ قرآن پران پران کلس دود۔ رۄبِ کاینات ووٚتھُس یورٕ واپس۔ دوٚپنس، ہتا شیطان، یِم میٲنۍ آسنَے۔ سبحان اللہ۔ یِم میٲنۍ آسنَے، واقعی آسن ذاتِ پاکہِ حضرت اللہ۔ یِمو تن من دھن حوالہٕ آسہِ کوٚرمُت۔ دوٚپُن، وہ کبھی نہیں گمراہ ہو جائے۔ سبحان اللہ۔ تِم پکن نہٕ چانہِ وتہِ پٮ۪ٹھ۔ نہ، نہ۔ تِم یِن نہٕ ژےٚ سۭتۍ، تِم یِن نہٕ ژےٚ سۭتۍ۔ اور ووت واپس شیطان لعین پروردگارس سۭتۍ چھُ کلام کران۔ دوٚپنس، ثم لآتینہم من بین ایدیہم۔ دوٚپُن، میانہِ رۄبا، بہٕ یِمہٕ تِمن ضروٗر، گاہے یِمکھ برٛونٛہہ کِنۍ، من ایدیہم، گاہے یِمہٕ بہٕ تِمن برٛونٛہہ کِنۍ۔ ومن خلفہم، گاہے یِمہٕ بہٕ تِمن پٔتۍ کِنۍ۔ یہِ کرِ یِمن حملہٕ واریاہ، یِمن خۄداے سٕنٛدٮ۪ن وتن منٛز یِم درٛاے، تِمن کرِ کیٛاہ؟ حملہٕ واریاہ۔ دوٚپُن، وعن ایمانہم، گاہے یِمہٕ بہٕ تِمن دٔچھِنۍ کِنۍ۔ وعن شمائلہم، گاہے یِمہٕ بہٕ تِمن کھووٕرۍ کِنۍ۔ ولا تجد اکثرہم شاکرین۔ دوٚپُن، اے میانہِ رۄبا، اور تو ان میں سے اکثر کو شکر گزار نہ پائے گا۔ میانہِ رۄبا، تِمن منٛز آسن اکثر تِم، یِم نہٕ چون شُکر بجا آسن انان کینٛہہ، تِم آسن دۄہے آسن ناشُکری کران۔ اس لیے یِم خۄداے سٕنٛدۍ ٹٲٹھۍ آسن، یِم تقویٰ وٲلۍ آسن، یِم پرہیزگار آسن، تِم چھِ ہر حالس منٛز شُکر کران ذاتِ پاکہِ حضرت اللہ۔ تِم چھِ ہر حالس منٛز رٲضۍ آسان پروردگار عالمینس۔ اوے آو سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، ییٚلہِ سورُے مال اوٚنُن در خدمت جناب محمد رسول اللہ، حضور علیہ السلام ووٚتھُس، اے میانہِ یارا، ما ابقیت لأہلک، مےٚ وَن تہٕ ژےٚ کیٛاہ تھوٚوُتھ پننِس اہل خانس خٲطرٕ؟ ژٕ آکھ یور یہِ مال ہٮ۪تھ۔ دپان، أمۍ ترٛوو ٹاٹھ نٲلۍ، اتھ ٲسۍ نہٕ بٹن تہِ موجود، یِم بٹن تہِ نِیِن در دربارِ جناب محمد رسول اللہ۔ کٔنٛڈۍ أنِن، یِم تھٲیِن اتھ قمیٖض لٲگِتھ۔ یہِ حال چھُ وٕچھان ذاتِ پاکہِ حضرت اللہ، یہِ سورُے حال چھُ وٕچھان پروردگار۔ ییٚلہِ یہِ أتھۍ حالتس منٛز آو در دربارِ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم نِش، دوٚپُن، میانہِ یارا، مےٚ وَن تہٕ گرِ کیٛاہ چھُ تھوٚومُت، یور کیٛاہ چھُ اوٚنمُت؟ اورٕ ووٚتھُس حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، دوٚپُن، میانہِ محبوبا، گرِ تھوٚوُم اکھ خدا، بیٚیہِ تھوٚوُم خداے سُنٛد رسول صلی اللہ تعالیٰ علیہ وسلم۔ فرماوان، یُتھُے أمۍ یہِ کوٚر بیان، جبریل امین آو در خدمت جناب محمد رسول اللہ۔ ییٚلہِ کائنات کیو نبیس نِش جبریل آو، دوٚپُن، اے جبریل، کیٛاہ دلیل، کیٛاہ وجہ؟ دوٚپُن، میانہِ محبوبا، اللہ تعالیٰ چھُے حضرت سیدنا صدیق اکبر سوزان سلام۔ نعرہ تکبیر، نعرہ رسالت، نبی کا دامن۔ ییٚمِس پروردگار سلامتی ہُنٛد دعا کرِ، ییٚمِس رب ذوالجلال سلامتی ہُنٛد دعا کرِ، مےٚ دوٚپ، تٔمِس صدیق اکبرس چھا بیٚیہِ کُنہِ چیٖزٕچ ضروٗرت؟ اللہ اکبر۔ حضرت ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ فرماوان، دوٚپُن، بہٕ اوسُس اَکہِ دۄہ نبی پاکن سۭتۍ أکِس باغس منٛز تشریف فرما، فرماوان، أتی اوسُس بہٕ دروازس پٮ۪ٹھ پہرٕدار۔ اورٕ آو شخصا، نبی پاکن فرمونم، اے ابی موسیٰ اشعری رضی اللہ تعالیٰ عنہ، نیر گژھ، یُس اورٕ یار چھُے پکن وول، یُس اورٕ یار چھُے یِوان وول، أمِس ہا مُژرٲوزِ دروازٕ۔ ییٚلہِ دروازٕ مُژراوہس، رجل فاستفتح، فقال النبي صلى الله عليه وسلم، ییٚلہِ ژٕ أمیُک دروازٕ مُژراوکھ، افتح وبشره بالجنة۔ ییٚلہِ دروازٕ مُژراوہس، اَمہِ ساتہٕ دٔپۍ زِ دروازٕ مُژراوان مُژراوان، مُبارک چھُے، نبی پاکن دِژنَے جنتٕچ بشارت۔ ابو موسیٰ اشعری رضی اللہ عنہ فرماوان، دپان، ییٚلہِ أمۍ دروازٕ مُژروو، سبحان اللہ، ییٚلہِ مےٚ دروازٕ مُژروو، اہن حض، ییٚلہِ ژےٚ دروازٕ مُژرووُتھ، احادیث مبارکن منٛز آمُت، بخاری مسلمس منٛز آمُت، اللہ، بخاری شریفس منٛز آمُت، دپان، ففتحت له فإذا أبو بكر۔ ییٚلہِ مےٚ دروازٕ مُژروو، گوٚو، اَتہِ ییٚلہِ بہٕ دروازٕ مٕژراوان گوس، اَتہِ وُچھُم تشریف اَنان حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ دپان، بما قال النبی صلی اللہ علیہ وسلم فحمد اللہ۔ دپان، ییٚلہِ أمۍ دروازٕ مُژرو، مےٚ دوٚپمَس، ابو بکر مبارک چھُے، مبارک چھُے، مبارک چھُے، نبی نے تیرے لیے جنت کی خوشخبری دی ہے۔ حضورن دِژ چانہِ باپتھ جنتٕچ خوشخبری، بشارت دِژنَے۔ ابو بکر صدیقن ییٚلہِ یہِ بوٗز رضی اللہ عنہ، فرماوان، أمۍ لوگ کیٛاہ کرُن؟ فحمد اللہ۔ أمۍ لوگ حمد کرُن۔ کٔمِس کُن؟ یا اللہ، چون چھُ لکھ لکھ شُکر، نبی پاکن دِژ مےٚ متعلق جنتٕچ بشارت۔ ییٚمِس زِندٕ پانہٕ میلہِ جنتٕچ بشارت۔ دوٚپُن، اگر وَتہِ چھُ وُچھُن جنتی انسان، تو میرے صدیق کے طرف دیکھ لینا۔ صدیق اکبر چھُ جنتٕچ بشارت دِوان، محمد رسول اللہ۔ ہورٕ چھُ جبریل امین یِوان، اتی چھُس ونان، جبریل، کیٛاہ دلیل؟ دوٚپُن، مصطفیٰ، رب چھُے دپان، اکھ ون صدیق اکبرس سلام۔ کٔمۍ سٕنٛز؟ خداے سٕنٛز۔ رب چھُ سوزان سلام۔ ییٚتہِ اگر کانٛہہ معموٗلی کانٛہہ آسہِ، پتہٕ سوزِ أمِس کانٛہہ منسٹر سلام، دَپٮ۪س، "فلٲنِس ؤنۍزِ تَتہِ میٛٲنۍ۔" سُہ وَنہِ أمِس، دَپٮ۪س، "ہے، فلٲنی صاحبن سوٗزنَے سلام۔" یہِ چھُس یورٕ دَپان، بیٚیہِ کیٛاہ وَنہِ؟ بیٚیہِ ما ووٚن مےٚ کینٛہہ؟ أمِس کیٛاہ چھُ گژھان؟ خوشی۔ وۄنۍ سا صحیح۔ خوشی۔ أمِس چھَنہٕ خوشی گژھان؟ یہ دنیاوی منسٹر ہے، یُس کائناتس چلاوان۔ سبحان اللہ۔ یہنٛدِس دست قدرتس منٛز تمام کائنات چھُ۔ یُس مٲلِک چھُ دۄن جہانن ہُنٛد، یہِ چھُ سوزان سلام۔ بے شک۔ یہِ چھُ سوزان سلام۔ اللہ اکبر۔ سلام کٔمِس چھُ سوزان؟ یارس، یارس، نبی سٕنٛدِس وفادارس۔ اوے آے حضرت عائشہ صدیقہ رضی اللہ عنہا، دوٚپنس، ٹاٹھہِ محبوبہ صلی اللہ علیہ، مےٚ وَن تہٕ، آسمان کٮ۪ن تارکن برابر چھا کٲنٛسہِ نیکی؟ آسمان کٮ۪ن تارکن برابر چھا کٲنٛسہِ نیکی؟ حضرت عائشہ صدیقہ ووٚتھ محمد رسول اللہ۔ دوٚپنس، عائشہ، بے شک چھِ آسمان کٮ۪ن تارکن برابر نیکی۔ دوٚپنس، کٔمِس حض؟ دوٚپنس، سُہ چھُ حضرت سیدنا فاروق اعظم۔ سُہ چھُ حضرت سیدنا فاروق اعظم رضی اللہ عنہ۔ عائشہ صدیقہ ییٚلہِ یہِ ناو بوٗز تہٕ دِلہِ مبارک کیٛاہ گوٚو؟ رنج گوٚو، غمگیٖن گوٚو۔ فرماوان اور گٔے عائشہ صدیقہ ووٚن محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ عائشہ غمگیٖن کیٛازِ گوٚو دِلہِ مبارک؟ کیٛاہ دلیل، کیٛاہ وجہ؟ دوٚپُن، میرے نبی، آپ نے عمر کا نام لیا رضی اللہ عنہ کا، لیکن میرے بابا کی نیکیاں کہاں گئی؟ میون باب کوٚت حض گوٚو یا رسول اللہ؟ دوٚپُن، عائشہ، میں نے یہ نہیں فرمایا کہ صدیق اکبر کو نیکیاں نہیں ہیں، میں نے یہ کہا آسمان کے تاروں کے برابر فاروق اعظم کو نیکیاں ہیں، لیکن تیرے بابا کو ایک ہی نیکی آسمان کے تاروں کے برابر ہے۔ عائشہ، چٲنِس بابس چھِ اکٕے نیکی یِمن آسمان کٮ۪ن تارکن برابر۔ فاروق اعظمس چھِ تمام نیکی آسمان کٮ۪ن تارکن برابر۔ اے میانیو جوانو، ییٚمِس امہِ آیہِ نیکی آسن، ییٚمِس امہِ آیہِ ثواب آسن، ییٚمِس امہِ آیہِ مرتبہ آسہِ، اے صدیق، تم نے کیا کیا؟ دوٚپُن، پھر بھی میں راتوں کو بیدار رہتا تھا اور غریبوں کی مدد فرماتا تھا۔ أمِس چھِ یہِ جنتٕچ بشارت تہِ دِژمٕژ جناب محمد رسول اللہ۔ وۄنۍ کُس چھُ سلام سوزان؟ ذاتِ پاکِ حضرت۔ ذاتِ پاکِ حضرت اللہ۔ محبوبہ، بیٚیہِ چھُ وَنان پروردگار، أمِس وَن، دَپُس، رۄب چھُے دَپان، یۄس ژےٚ حالت چھے وٕنکٮ۪ن، اَتھ حالتس منٛز چھُکھا خۄدایس رٲضۍ؟ اتھ حالتس منٛز چھُکھ۔ خدایس رٲضۍ۔ اور ووت صدیق اکبر رضی اللہ تعالیٰ عنہ، محبوبہ میٲنِس خدایس منٛز، اگر مےٚ امہِ کھۄتہٕ تہِ کمزور حالت آسہِ ہے، تو پتہٕ تہِ کرہا بہٕ رب سُنٛد شُکر ادا۔ سبحان اللہ۔ یعنی بہٕ اوسُس تو پتہٕ تہِ رٲضۍ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اس لیے میانیو دوستو تہٕ رفیقو، وۄنۍ چھُ یہِ قرآن ہدایت کمن ہٕنٛدِ خٲطرٕ؟ متقیٖنن خٲطرٕ۔ متقیٖنن، پرہیزگارن۔ یعنی یِم وۄنۍ شیطان سٕنٛدۍ بنے، ربِ کائنات ووٚتھُس واپس، دوٚپنس، شیطانا بوز، قال اخرج منها مذءوما مدحورا۔ اللہ نے فرمایا، تو یہاں سے ذلیل و مردود ہو کر نکل جا۔ بے شک لمن تبعک منہم لأملأن جہنم منکم اجمعین۔ پتہٕ روٗدۍ تِم یِم چٲنِس نقشہِ قدمس پٮ۪ٹھ پکن۔ خدا ووٚتھُس، پتہٕ روٗدۍ تِم، یعنی کٔمِس؟ شیطان سٕنٛدِس۔ پتہٕ روٗدۍ تِم یِم ژےٚ پتہٕ پتہٕ پکنَے۔ خدا ووٚتھُس اورٕ واپس، دوٚپنس، لأملأن جہنم، اکھ برن یہِ جہنم چانہِ سۭتۍ، بیٚیہِ چانٮ۪ن تِمن پیروکارن سۭتۍ، یِم ژےٚ پتہٕ پتہٕ پکنَے۔ یِم ژےٚ پتہٕ پتہٕ پکنَے۔ پتہٕ پتہٕ پکنَے۔ یِم ژےٚ پتہٕ پتہٕ پکنَے، اکھ بر بہٕ جہنم تِمو سۭتۍ، بیٚیہِ بر بہٕ چانہِ سۭتۍ۔ اے میانیو جوانو، فی سبیل اللہ، مت پٔکۍتو شیطانس پتہٕ پتہٕ۔ اگر پکُن چھُ پتہٕ پتہٕ، تیٚلہِ پٔکِو جناب محمد رسول اللہ۔ قرآن کریمن کوٚر بیان، ومن یتبع، دوٚپُن، یِمو اتباع وۄنۍ شیطانن، شیطان سٕنٛز کٔر، ومن یتبع خطوات الشیطان، یِمو شیطان سٕنٛز اتباع کٔر، فإنه یأمر بالفحشاء والمنکر، تِمن چھُ شیطان دِوان حکم وۄنۍ بے حیٲیی کرنُک، بد کردٲری کرنُک۔ تِمن چھُ شیطان دِوان نماز نہ پرنُک حکم، لیکن یِم پٔکۍ پتہٕ پتہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ من یطیع الرسول فقد اطاع اللہ۔ ربن کوٚر بیان، ییٚمۍ نبی پاکن ہٕنٛز اطاعت کٔر، تِموٕے کٔر اطاعت ذاتِ پاکہِ حضرت اللہ۔ اور اس لیے چھُ قرآن کریم فرماوان، کنتم خیر امۃ اخرجت للناس۔ رب کران بیان، یہِ امت ہا چھِ بہتر تمام لوٗکو منٛز۔ مےٚ دوٚپ، مولا، کیٛازِ؟ دوٚپُن، تأمرون بالمعروف، تاکہِ یِم چھِ لُکن دِوان دعوت کمِچ؟ آل جموں و کشمیر تحریک صوت الاولیاء چھُ ہر جایہِ وٕنکٮ۪ن، ہر مسجد وٕنکٮ۪ن پروگرام کران۔ کیٛازِ؟ تاکہِ یِم جوان یِن امہِ بے حیٲیی نِش باز، یِم جُڑن خدایس تہٕ خدایہِ سٕنٛدِس رسول صلی اللہ علیہ وسلم۔ اوے چھِ تحریک صوت الاولیاء تۄہہِ ونان، ہفتہٕ وار اجتماع کٔرِو، یُس تۄہہِ ییٚتہِ جٲری تہٕ سٲری چھُو۔ یتھ منٛز سٲنۍ عزیز مکرمی مولانا محترم فردوس صٲب چھُ اسہِ بڑٕ محنت کران، مشقت کران۔ اللہ تعالیٰ پوشنٲیِن یِمن، رب کٔرِن یِمن جزائے خیر عطا۔ یِم زن أسۍ درسگاہ چھِ چلاوان، پروردگار عالمین تھٲیِن یِمن بصحت و سلامت۔ یِم زن جمعہ دۄہ چھُ آسان ہفتہٕ وار پروگرام، یتھ منٛز تۄہہِ غسل چھُ ہیٚچھناونہٕ یِوان، وضو چھُ ہیٚچھناونہٕ یِوان، نماز چھِ ہیٚچھناونہٕ یِوان، فرائض، واجبات اور سنتن پٮ۪ٹھ چھُ زور یِوان دِنہٕ۔ اور اللہ تعالیٰ کٔرِن یِمن جزائے خیر عطا۔ اتھ یوٗنٹس چھُ اسہِ کینٛہہ خرچہٕ یِوان، امہِ خٲطرٕ یِن تُہنٛدۍ کینٛہہ عزیز، سٲنۍ کینٛہہ مقرب، یِم تہِ یِن، اللہ تعالیٰ کرِ تُہنٛدۍ خانہٕ آباد۔ اتھ یوٗنٹس کٔرِو یِمن بھرپوٗر تعاوُن، بھرپوٗر مدد کٔرِو انشاءاللہ۔ انشاءاللہ پروردگار عالمین کرِ تُہنٛدۍ خانہٕ آباد۔ مےٚ ووٚن گۄڈے کہِ ییٚتہِ چھِ بٮ۪مار واریاہ، أکِس چھِ بِچارَس ستھ کورِ، ستھ کورِ۔ میں نہیں جانتا، آپ جانتے ہوں گے۔ کیٛازِ تُہۍ چھِو ییٚتکی بسکیٖن دار۔ یہِ چھُنہٕ اَپُز کینٛہہ، یہِ چھُنہٕ فیک کینٛہہ۔ ییٚتہِ چھُ وٕنکٮ۪ن فیک چلان ساروی کھۄتہٕ زیادٕ۔ آو کٲنٛسہِ ہُنٛد سرٹیفکیٹ ہٮ۪تھ، ہے، یہِ حظ چھُ بٮ۪مار۔ آپ کو اپنے سامنے ہے، اپنے گاؤں میں ہے۔ اگر تُہنٛزو رۄپیو 10 سۭتۍ أمۍ سُنٛد زُو بچہِ، جان بچہِ، أمِس چھُ واریاہ رقم درکار لگان، خدا کی قسم، واریاہ رقم۔ یپٲرۍ چھُنہٕ أمِس کانٛہہ تہِ سہارا، زیر علاج۔ 20 لچھ رۄپیہِ چھِ أمِس لگان، 20 لچھ رۄپیہِ۔ اللہ اکبر۔ فیاض احمد خان صٲب، ستن بچین وُنہِ نہٕ خاندر کٲنٛسی کوٚرمُت۔ اللہ اکبر۔ شڑس منٛز بسان، کرِ کیٛاہ؟ اللہ تعالیٰ۔